السلام علیکم، خیر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ چینلہِ پٮ۪ٹھ A to Z IT Services۔ یَتھ لیکچر سیٖریٖز منٛز چھُ اَسہِ وَنُن بیسِک فنڈامینٹل یا basic fundamentals of computer and IT چھُ۔ یِتھ پٲٹھۍ اَسہِ راتھ اِنٹروڈکٹری لیکچرس منٛز تۄہہِ ووٚنوُ کہِ أسۍ اَنو اَکھ پلے لسٹ یَتھ منٛز أسۍ بیسِکس آف کمپیوٹر کَرو کور، ٹھیٖک چھا؟ گوٚو، یہِ چھُ تَمہِ لیکچر سیٖریٖز ہُنٛد گۄڈٕنیُک لیکچر۔ ؤلِو وٕچھو یَتھ منٛز کیٛاہ کیٛاہ چھُ اَسہِ کور کَرُن، أزیُک ایجنڈا کیٛاہ چھُ اَسہِ، أزکِس لیکچرس منٛز کیٛاہ کیٛاہ کَرو أسۍ کور۔ So welcome to the first lecture. تہٕ یَتھ منٛز چھُ اَسہِ گۄڈٕنیتھٕے کَرُن کور کہِ what is computer actually، introduction یا ڈیفِنیشن آف کمپیوٹر وَنو أسۍ کیٛاہ گوٚو۔ تَمہِ پَتہٕ وٕچھو أسۍ ڈِفرنٹ ٹایپس آف کمپیوٹرز کٕم کٕم چھِ مارکیٹس منٛز ایویلیبل۔ تہٕ ترٛیٚیِم کَرو أسۍ پَتہٕ کینٛہہ MCQs، multiple choice questions پرٛژھو تۄہہِ بہٕ یَتھ منٛز، یِہُنٛد جواب تُہۍ کومنٹ سیکشنس منٛز ضروٗر دِیِو۔ تِم آسن ییٚتھۍ لیکچرس رِلیٹڈ، ٹھیٖک چھا؟ تہٕ ساروی کھۄتہٕ گۄڈٕ پٔکِو گۄڈٕنِچ سلایڈِ منٛز وٕچھو أسۍ ڈیفِنیشن کیٛاہ چھِ کمپیوٹرٕچ، ٹھیٖک؟ تہٕ ییٚتھس کَرٕ بہٕ گۄڈٕ اَکھ پین اَکھ سِلیکٹ، اَکھ سیکنڈ کٔرِو تُہۍ۔ آ، ٹھیٖک چھُ۔ ؤلِو وٕچھو کیٛاہ چھُ ڈیفِنیشن کمپیوٹرٕچ۔ سو ییٚلہِ أسۍ کمپیوٹرٕچ کَتھ چھِ کَران، a computer is an electronic device which transforms data into meaningful information۔ کیٛاہ مطلب گوٚو تَمیُک؟ کہِ کمپیوٹر ہسا چھِ کانٛہہ تہِ مِشیٖن، سۄ مِشیٖن یا الیکٹرانک مِشیٖن چھِ، یُس اَسہِ سون ڈیٹا کران چھُ ٹرانسفارم میٖنِنٛگفُل انفارمیشن۔ تَمیُک مطلب کیٛاہ گوٚو؟ یہِ ووٚن مےٚ بیٚیہِ اِنگلِش پٲٹھی۔ مطلب گوٚو کہِ ڈیٹا کیٛاہ چھُ آسان؟ ڈیٹا چھُ آسان کانٛہہ تہِ را ڈیٹا یَتھ نہٕ کانٛہہ میٖنِنٛگ آسہِ خاص کینٛہہ، یُس رینڈملی أسۍ سٹور چھِ کران، سُہ چھُ کران سپیس آکِپاے، کرِ سُہ سپیس، مگر میٖنِنٛگ چھَنہٕ آسان تَمِچ کِہیٖنۍ۔ فار ایگزامپل، بہٕ دِمو تۄہہِ اَکھ کیلکُلیٹر دِمو تۄہہِ بہٕ، تُہۍ لیکھِو اَتھ کیلکُلیٹر سکریٖنَس پٮ۪ٹھ 222394، ٹھیٖک چھا؟ پَتہٕ لیکھِو بیٚیہِ 22، مگر کٔرِو نہٕ آپریشن، کٔرِو نہٕ اَتھ پٮ۪ٹھ کٕہٕنۍ تُہۍ۔ یہِ تریا فِکرِ تُہۍ کَتھ چھِو حِساب کران یا اَتھ منٛز کہِ تُہۍ کیٛاہ حِساب چھِوا تُہۍ کران تہِ؟ گۄڈٕ چھُو تۄہہِ ڈِسپلے یوت کرناوان، تۄہہِ چھُو نہٕ اَتھ پٮ۪ٹھ کانٛہہ آپریشن کرناوان کینٛہہ۔ گوٚو، یہِ چھُ را فیکٹس، تُہۍ چھِو رِکارڈ کران یہِ، یہِ چھُ سٹور کران، آکِپاے چھُ کران یہِ سپیس کمپیوٹرس پٮ۪ٹھ۔ That is data، سُہ گوٚو ڈیٹا۔ فار ایگزامپل، ییٚتھس اگر بہٕ تۄہہِ بیٛاکھ یہِ ایگزامپل دِمو، ییٚتھس لیکھٕ بہٕ OPUTEMC، ٹھیٖک چھا؟ یَتھ چھُنہٕ کانٛہہ وٲڈٕے چھُنہٕ یہِ، یہِ چھُ ڈیٹا۔ اَتھ چھُنہٕ کانٛہہ اورینٹیشن چھَنہٕ اَتھ کانٛہہ، یا یہِ کانٛہہ میٖنِنٛگ فُل اِنفارمیشن چھُو نہٕ تُہۍ اَمہِ پٮ۪ٹھ گیٹ کران کینٛہہ۔ گوٚو، یہِ چھُ ڈیٹا۔ وۄنۍ اگر بہٕ یِہوٚے ارینجس منٛز لیکھٕ COMPUTER، گوٚو، یہِ چھُ وۄنۍ تُہۍ یُتھُے اَمہِ سکریٖن پٮ۪ٹھ تُلِو یہِ، تُہۍ پٔرِو کمپیوٹر، تۄہہِ بَنے اَکھ اِمیج اَکھ دٮ۪ماغَس منٛز، that is information۔ یہِ فرق چھِ آسان ڈیٹاہَس تہٕ انفارمیشن۔ کمپیوٹر چھِ یِہوٚے کٲم کران، ییٚلہِ تُہۍ أمِس کینٛہہ ڈیٹا دِیِو، فار ایگزامپل، تۄہہِ دیُتوٕ 2 + 2 + 2، یہِ دِیِو تۄہہِ سم کٔرِتھ، یہِ دِیِو تۄہہِ انفارمیشن کہِ یِہُنٛد جمع ہسا چھُ یوٗتاہ، ٹھیٖک چھا؟ یا کانٛہہ تہِ را فیکٹس ہسا، کانٛہہ تہِ ڈیٹا اگر تُہۍ یَتھ منٛز ترٛٲیِو، یہِ چھُ تۄہہِ دِوان تَمہِ منٛز، گیٹ چھُو تُہۍ کران اَمہِ منٛز میٖنِنٛگ فُل انفارمیشن۔ سۄ چھِ یَتھ ہسا أمۍ ڈیفِنیشن ؤنمٕژ کہِ کمپیوٹر ہسا چھُ سُہ الیکٹرانک ڈِوایس آسان یُس ٹرانسفارم چھُ کران سون ڈیٹا أکِس میٖنِنٛگ فُل انفارمیشن منٛز۔ یہِ چھِ اکھ بیسِک ڈیفِنیشن اکھ۔ بیٚین الفاظن منٛز وٕچھو کیٛاہ چھُ کمپیوٹر، کیٛاہ گوٚو ایکچُولی۔ بیٚیِس ڈیفِنیشنہِ منٛز چھُ ونان یہِ کہِ کمپیوٹر ہسا چھُ سُہ الیکٹرانک ڈِوایس، بیٚیہِ ونان تی الیکٹرانک مِشیٖن۔ یہِ وٕچھو أسۍ برونٛٹھ کُن الیکٹرانک گوٚو کیٛاہ، یہِ وٕچھو أسۍ بَڑٕ اَصٕل پٲٹھۍ، وٕچھو یہِ الیکٹرانک ایکچُولی گوٚو کیٛاہ، ٹھیٖک چھا؟ تہٕ یہِ چھُ وَنان which takes an input، یہِ ہسا چھُ نِوان اِنپُٹ، میٖنٕز أمِس چھِ أسۍ کینٛہہ دِوان یورٕ، اینڈ یہِ چھُ تَتھ سٹور کران، یہِ چھُ تَتھ رِکارڈ کران کُنہِ جایہِ، یہِ چھُ تَتھ اَسہِ سٹور کران پانَس منٛز، پَتہٕ چھُ کران تَتھ پٮ۪ٹھ پروسیس، تہٕ پَتہٕ چھُ دِوان اَسہِ یہِ اَکھ آوُٹ پُٹ یُس أسۍ گیٹ چھُ کران۔ فار ایگزامپل، ییٚتھَس وَنہٕ بہٕ یِہوٚے ڈیفِنیشن کران بہٕ یہِ ہسا یہِ یِتھ پٲٹھۍ۔ یہِ کیٛاہ چھُ وَنان؟ یہِ ہسا چھُ الیکٹرانک ڈِوایس۔ گوٚو، الیکٹرانک ڈِوایس چھُ تۄہہِ کیلکُلیٹر تہِ، ٹھیٖک چھا؟ تۄہہِ دیُتوٕ اِنپُٹ، فار ایگزامپل، اِنپُٹ دیُتوٕ تۄہہِ 2، ٹھیٖک؟ 2 دیُتوٕ تۄہہِ اِنپُٹ، بیٚیہِ چھُ فرام یوٗزر، یوٗزر چھُو تُہۍ، پَتہٕ کیٛاہ چھُو کران؟ یہِ ہسا چھُ پَتہٕ کران یہِ سٹور میموری منٛز، کوٚرُن سٹور، ٹھیٖک چھا؟ پَتہٕ لیکھِو تُہۍ بیٚیہِ +2، یہِ دیُتوٕ تۄہہِ 2 + 2 اَتھ اِنپُٹ، أمۍ کوٚر یہِ سٹور میموری منٛز۔ وۄنۍ کَرِ اَسہِ پروسیس، یُتھُے تُہۍ اِکوَل ٹُوَس پٮ۪ٹھ کِلِک کٔرِو، یہِ دِیِو تۄہہِ 4۔ میٖنٕز أمۍ کوٚر وۄنۍ یہِ اَندَر پروسیس، پَتہٕ دیُتنو تۄہہِ آوُٹ پُٹ 4، یہِ 2 + 2 گژھِ غٲب، گوٚو أمۍ کوٚر یہِ پروسیس۔ That is the, مطلب، تی چھِ ییٚمِچ ییٚتہِ ہسا مطلب نیران اَمہِ ڈیفِنیشنہِ ہُنٛد کہِ کمپیوٹر چھُ سُہ الیکٹرانک ڈِوایس یُس ہسا تۄہہِ نِش اِنپُٹ نی، تَتھ کَرِ سٹور، پَتہٕ کَرِ پروسیس تَتھ تہٕ پَتہٕ دی تۄہہِ ڈِزایَرڈ آوُٹ پُٹ۔ ٹھیٖک چھا؟ یوٚتام آسِوٕ تۄہہِ سمجھ آمُت، زیادٕ مُشکِل چھُنہٕ کینٛہہ۔ تہٕ ترٛیٚیِم وٕچھو أسۍ کیٛاہ چھُ وَنان یہِ پَتہٕ بیٚیہِ۔ پَتہٕ چھُ وَنان یہِ کمپیوٹر ہسا چھِ سۄ مِشیٖن اَکھ، کمپیوٹر چھِ سۄ مِشیٖن ییٚمِس أسۍ اِنسٹرکشنٕز چھِ دِوان سیٖکوینسَس منٛز، تَتھ پٮ۪ٹھ چھُ یہِ کران کانٛہہ أرِتھمِٹِک آپریشن یا لاجِکل آپریشنٕز۔ تہٕ وِد، مطلب، کمپیوٹر پروگرامو تھرو یا کمپیوٹر ایپلیکیشن چھِ آسان بَنیمژٕے کمپیوٹر پروگرامن ہٕنٛز، تِم چھِ کران اَتھ پٮ۪ٹھ آپریشنٕز یا لایک أرِتھمِٹِک تہٕ لاجِکل آپریشن۔ یہِ وٕچھو أسۍ برونٛٹھ کُن سُہ کیٛاہ گوٚو أرِتھمِٹِک لاجِکل آپریشن۔ تہٕ ییٚمہِ سۭتۍ زَن تۄہہِ اکھ واریاہ، مطلب، extremely wide range of tasks چھِ گژھان حل۔ واریاہ کامہِ چھِ تۄہہِ حل گژھان۔ وٕچھِو، گۄڈٕنیُکُے ایم یُس کمپیوٗٹرس أسۍ اگر أسۍ ونان چھِ، أسۍ چھِ ونان a computer is a Latin word derived from the word compute, which means to calculate. Means یہِ ہسا چھُ اکھ لیٹن وٲڈ، ییٚمیُک مطلب چھُ کیلکولیشنز کرٕنۍ۔ میٖنٕز بیسِک ایم یۄس ٲس کمپیوٗٹر بناونٕچ، سۄ ٲس یِہوٚے کہِ کیلکولیشنز گژھن ایٖزی، ٹھیٖک چھا؟ تہٕ وٕنکیٚس چھُنہٕ یہِ تٔتھۍ تامَتھ محدوٗد کینٛہہ، وٕنکیٚس چھِ واریاہ کامہِ گژھان اَسہِ کمپیوٗٹرس پٮ۪ٹھ۔ تُہۍ وٕچھِو کَتہِ پٮ۪ٹھ کہاں سے کہاں پہنچ گیا، کَتہِ پٮ۪ٹھ کوٚت ووت یہِ۔ أسۍ چھِ پرٛٮ۪تھ کانٛہہ کٲم چھِ أسۍ وٕنکیٚس ڈِپٮ۪نڈنٹ اَتھ ٹیکنالجی پٮ۪ٹھ، کمپیوٗٹرن پٮ۪ٹھ، ٹھیٖک چھا؟ تہٕ تی چھُ أمۍ سُنٛد مطلب تہِ ییٚتہِ تھَسن۔ وۄنۍ چھُ پَتہٕ بیٚیہِ وَنان بیٛاکھ کہِ فُل فارم اگر أسۍ یۄس یہِ چھِ کَنوٲٹ کَران کُنہِ ساتہٕ، واریاہَن جایَن وٕچھِو تۄہہِ ڈِفرَنٹ اَتھ فُل فارم کَنوٲٹ کٔرمٕژ۔ تہِ اَمیُک مطلب کیٛاہ چھُ؟ سی چھُ ییٚتہِ تھَسن کوٚرمُت أمۍ ڈِفاین۔ سی ہسا گوٚو کامنلی آپریٹنگ مِشیٖن، پٔٹِکیوٗلرلی، ٹھیٖک، particularly used for technological education and research۔ یہِ چھُ فُل فارم اَمِچ۔ بہٕ چھُس اُمید کران کہِ تۄہہِ آسِوٕ یہِ سمجھ آمُت تہِ ڈیفنیشن چھِ کیٛاہ کمپیوٗٹرٕچ، ایکچُولی کمپیوٗٹر گوٚو کیٛاہ، ٹھیٖک چھا؟ بڑٕ اصٕل پٲٹھۍ کَرِ اَسہِ ژور ڈیفنیشنہٕ ییٚتہِ تھَسن یہِ تۄہہِ ایکسپلین، تہٕ یِم کَرِ اَسہِ سُہ پوٗرٕ بریفلی ایکسپلین وِد ایگزامپل کہِ گوٚو کیٛاہ ایکچُولی، اِنپُٹ کیٛاہ گوٚو، آوُٹ پُٹ کیٛاہ گوٚو، کمپیوٗٹر چھُ کیٛاہ ییٚتہِ تھَسن۔ تہٕ پٔکِو برونٛٹھ، پَکو بیٚیہِ سلایڈِ پٮ۪ٹھ، وٕچھو کیٛاہ چھُ۔ یہِ ووٚن مےٚ تۄہہِ وٕنۍ تہِ کہِ کمپیوٗٹر ہسا چھُ ڈِرایو گوٚمُت لیٹن وٲڈ کمپیوٗٹ پٮ۪ٹھ، ییٚمیُک مطلب چھُ کیلکولیشنز کرنہٕ۔ میٖنٕز بیسِک ایم ٲس کیلکولیٹرٕے بناوٕنۍ ایکچُولی۔ ییٚمہِ ساتہٕ وٕچھِو، بہٕ وَنہو تۄہہِ اکھ چیٖز کہِ کانٛہہ تہِ چیٖز ییٚمہِ ساتہٕ بناوُن چھُ یژھان، دٮ۪ماغس منٛز چھُنہٕ آسان یہِ کینٛہہ کہِ فاینل آوُٹ پُٹ کیٛاہ آسہِ أمِس، بس تِم چھِ سٹارٹ کران۔ گۄڈٕ کیلکولیٹر بناونہٕ خٲطرٕ تِمن اوس یِہوٚے حسابا کرُن، تَمی خٲطرٕ بنووُکھ اکھ مِشیٖن، اَمی خٲطرٕ أتھۍ گٔے ڈیولپمنٹ، أتھۍ گٔے ڈیولپمنٹ، أتھۍ گٔے ڈیولپمنٹ۔ وٕنکیٚس چھِ ڈیولپمنٹ، وٕنکیٚس آرٹِفِشل اِنٹیلِجنس، وٕنکیٚس وٕچھِو تُہۍ کَتہِ پٮ۪ٹھ کیٛاہ ووت یہِ، ٹھیٖک۔ تہٕ یی اوس اَتھس وَننُک مقصد۔ پَتہٕ کمپیوٗٹیشن اور کیلکولیشن، پَتہٕ کیٛاہ چھُ وَنان دوٚیِم پویِنٛٹ یہِ چھُ وَنان کمپیوٗٹیشن تہٕ کیلکولیشنز ہسا چھُ، یہِ چھُ بیسِک نیٖڈ أکِس ہیوٗمن بیٖنٛگس، ٹھیٖک چھا؟ أکِس اِنسانَس چھِ بیسِک نیٖڈ کہِ سُہ گٔنٛزراوِ کانٛہہ چیٖز۔ فار ایگزامپل، کاروبار چھُ کَرُن مےٚ، بہٕ کٔمِس کوٗتاہ کِلوٗ دِمہٕ، بہٕ کٔژ تولہٕ دِمہٕ، بہٕ کۭتیٛاہ پونٛسہٕ رَٹہٕ تٔمِس یا ایٹسٹرا، یہِ چھُ یِوان یَتھ حِسابَس منٛزٕے، چھُنہ یِوان؟ وۄنۍ چھُ اَتھ پٮ۪ٹھ چھِ کینٛہہ آپریشنز لایِک گٔنٛزراوُن چھُ، ٹھیٖک۔ برونٛہہ کالہِ ییٚلہِ اَسہِ یہِ، مطلب، اِنسان ییٚمہِ ساتہٕ واریاہ أرلی ایجَن منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، لُکھ ٲسۍ کَران ٹیلی سٹِکس ٲسۍ کَران یوٗز، ٹھیٖک چھا؟ یا أنٛگجَن پٮ۪ٹھ ٲسۍ یِتھ پٲٹھۍ ژور أنٛگجہِ گٔیے، مطلب ژور، پانٛژھ أنٛگجہِ ہاوِ ہَن، گٔے پانٛژھ، پانٛژھ نمبر، ٹھیٖک چھا؟ یا یِتھَے پٲٹھۍ ٲسۍ فِنٛگَر ڈِجِٹٕس، یِمَن أسۍ گنٛڈ چھِ وَنان، یِمَن پٮ۪ٹھ أسۍ گٔنٛزراوان چھِ کٲشِر وٕنہِ تہِ، تِم ٲسۍ کران یوٗز فار کاوُنٹِنٛگ ڈِوایسٕز۔ یا ٹیلی وَنو تۄہہِ بہٕ، ٹیلی سٹِکس گٔے یہِ کہِ یِتھ پٲٹھۍ، فار ایگزامپل، ییٚتہِ تھَس چھِ یِم ژور ژوٗنٛٹھۍ، ییٚمہِ خٲطرٕ ٲسۍ ژور رٕکھٕ دِوان تِم، ٹھیٖک؟ ژور رٕکھٕ ٲسۍ دِوان تاکہِ یِم گٔے ژور ژوٗنٛٹھۍ، پانٛژھ ژوٗنٛٹھۍ آسہِ ہن، پانٛژھ رٕکھٕ، یِتھَے پٲٹھۍ ٲسۍ گٔنٛزراوان۔ یا پَتہٕ یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن، أنٛگجَن پٮ۪ٹھ چھِ گٔنٛزراوان یا یِمَن أنٛگجہِ گنٛڈَن پٮ۪ٹھ چھِ گٔنٛزراوان۔ مگر پَتہٕ گٔے ڈیولپمنٹ۔ ڈیولپمنٹو پَتہٕ کیٛاہ گوٚو کہِ ییٚلہِ کینٛہہ جنریشنٕز گٔے، اَمہِ پَتہٕ کوٚر اِنوٮ۪نٛٹ ایبیکَس۔ ایبیکَس اوس ڈِوایس اَکھ، میکنِکلی اوس یہِ ؤرٕک کران، یہِ اوس نہٕ الیکٹرانِک ڈِوایس کینٛہہ، یہِ اوس میکنِکل ڈِوایس، ٹھیٖک چھا؟ یُس ہسا کُیِکلی اوس کران ایڈِشن تہٕ سبٹریکشن۔ اَتھ منٛز آسہٕ کینٛہہ سٹِکس آسان، بیٚیہِ بالٕز، یِم آسہٕ کھسان ہیوٚر بۄن، تہٕ یِتھَے پٲٹھۍ ٲسۍ یِم کران اَتھ منٛز کیٛاہ؟ ایڈِشن تہٕ سبٹریکشن۔ یہِ کریاو گۄڈٕ 10ہمہِ سینچری منٛز ایجپٹینو ڈیولپ۔ ایجپٹینزو کریاو یہِ ڈیولپ 10ہمہِ سینچری منٛز، مگر چاینیٖزو دِژ اَتھ پراپر شیپ، تِمو کٔر اَتھ ڈیولپمنٹ اَصٕل پٲٹھۍ۔ 12ہمہِ سینچری منٛز گوٚو یہِ اَصٕل پٲٹھۍ اِنٹروڈیوٗس۔ گوٚو اَسہِ نَنیو یہِ کہِ ایکچُولی چھُ یہِ کوٚرمُت گۄڈٕ، بنوومُت یِتھَے پٲٹھۍ ایجپٹینو، مگر اَصٕل شیپ، یۄس پراپر شیپ، یۄس یوٗزفُل گوٚو یہِ، تَمہِ ساتہٕ کٕمو کوٚر یہِ ڈیولپ؟ چاینیٖزو، 12ہمہِ سینچری منٛز۔ یِم زٕ پویِنٛٹ چھِ تۄہہِ ییٚتھَس یاد تھاوٕنۍ۔ کیٛاہ؟ چاینیٖزو کوٚر یہِ ایبیکَس، یۄس یہِ کیٛاہ چھِ اَتھ وَنان، ڈیولپ۔ ٹھیٖک؟ کلیئر چھا اوٚتام؟ زیادٕ مُشکِل چھُنہٕ کینٛہہ، ایٖزی چھِ بِلکُل۔ چھِ أسۍ تھیوری پَران فِلحال، برونٛہہ کُن وٕچھو أسۍ پَتہٕ ڈیموز، پرٛیکٹِکَل ڈیموز تہِ، ٹھیٖک چھا؟ تہٕ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ اچھا، پَتہٕ چھُ لاسٹ پویِنٛٹ اَتھ ایبیکسَس مُتعلِق وَنان یہِ کہِ یہِ ہسا اوس آسان اَکھ وُڈٕن فرٛیم، یَتھ راڈٕس آسہٕ آسان، تہٕ اَتھ سۭتۍ اوس آسان اَکھ پیٚٹھِم سیٚکشَن، یَتھ وَنان ٲسۍ ہیوَن، تہٕ بٔنمِس سیٚکشَنَس ٲسۍ وَنان أرٕتھ۔ ٹھیٖک، یہِ اوس اَکھ گۄڈٕنیُک کَمپیوٗٹِنٛگ ڈِوایس۔ یہِ چھُ اَصٕل کوسچن، یَتھ پٮ۪ٹھ چھُ کوسچن بَنان منٛزٕ، فٔسٹ کَمپیوٗٹِنٛگ ڈِوایس کُس اوس؟ ٹھیٖک چھا، ایبیکس۔ تہٕ پَکو برونٛٹھ، ییٚتھَس ووٚن مےٚ تۄہہِ ٹیلی مارکس اینڈ وۄنۍ وٕچھو أسۍ کِتھ پٲٹھۍ گٔے پَتہٕ اَسہِ ڈیولپمنٹ، کِتھ پٲٹھۍ گٔے، کیٛاہ کیٛاہ ڈِوایسٕز آیہِ تَمہِ پَتہٕ ایبیکس پَتہٕ کیٛاہ کیٛاہ ڈِوایس آیہِ آز تامَتھ، تہٕ یہِ کَمپیوٗٹر یُس ماڈٲرٕن ڈے کَمپیوٗٹر چھُ، اَمِچ بیس کیٛاہ چھِ؟ ٹھیٖک چھا؟ گۄڈٕنیُکُے چیٖز چھُ ییٚتھَس اَسہِ نیپر بونٕز، نیپرز بونٕز۔ نیپرز بونٕز کیٛاہ ٲسۍ؟ أمۍ کوٚر، جان نیپر اوس أمِس ناو، ساینٹِسٹن ییٚمۍ یِم بنٲے 1617 عیٖسوی منٛز، سکاٹ لینڈُک اوس یہِ۔ أمۍ بنوو اکھ ڈِوایس اکھ، یتھ مطلب بون ہسا أڈجہِ راڈٕس آسہٕ اتھ آسان، یہِ اوس، اتھ ٲسۍ آسان نمبٲرٕس پرنٹ کٔرِتھ، امی سۭتۍ ٲسۍ یِم کیٛاہ کیلکولیشنز کران، ایڈِشن، سبٹریکشن۔ أمۍ بنایو 1617 عیٖسوی منٛز۔ تہٕ نیپر بونز پتہٕ آو بیٛاکھ اکھ، یہِ ہسا یہِ پاسکل۔ پاسکل چھُ میتھمیٹِشن، تۄہہِ آسہِ أمۍ سُنٛد ناو بوٗزمُت تہِ مے بی، اگر تۄہہِ یہِ ہسا یہِ 9th 10th میتھمیٹکسس منٛز تہِ چھِ أمۍ سُنٛد ناو أسۍ بوزان شاید۔ تہٕ یتھ منٛز کیٛاہ چھِ أسۍ کران، یہِ پاسکل کیلکُلیٹر کیٛاہ اوس؟ أمۍ بنوو، یہِ ہسا یہِ، یہِ اوس فرانسُک، 1642 عیٖسوی منٛز بنٲو یہِ اکھ أمۍ مِشیٖن اکھ، یتھ گیرز ٲسۍ تھوڑا۔ یہِ تہِ اوس کران صرف ایڈِشن یا ایڈِنٛگ مِشیٖن ونو أسۍ، یہِ اوس کران ایڈِشن، نمبرزن کرہاو أسۍ ایڈ، اگر جمع آسہِ ہا کرُن واریاہن نمبرن، سُہ اوس کران یہِ۔ تہٕ represent the position of digits، یِم گیرز ٲسۍ کران، یہِ ہسا یہِ رِپریزنٹ، پرٛٮ۪تھ کانٛہہ گیرٕچ پوزِشن ٲس کران رِپریزنٹ اکھ ڈِجِٹ۔ امہِ سۭتۍ کیٛاہ اوس گژھان؟ کیلکُلیشنز گٔے۔ تمہِ پتہٕ آو لیبنیز، لیبنیز کیلکُلیٹر تہِ، أمۍ تہِ بنوو اکھ کیلکُلیٹر۔ کیٛاہ؟ یہِ اوس نہٕ صرف محدوٗد ایڈِشنس تہٕ سبٹریکشنس تحت کینٛہہ، مگر أمۍ لوگ کرُن کیٛاہ؟ ملٹِپلکیشن تہٕ ڈِوِجن آپریشنز تہِ۔ ٹھیٖک۔ أمۍ ڈِوایزڈ باے گاڈ فرٛیڈ لیبنیز 1671۔ ٹھیٖک، یہِ چھُ آرڈرس منٛز چھُ، گۄڈٕ چھُ 1617 منٛز نیپر بونز، پتہٕ چھُ یۄس یہِ 1642 منٛز پاسکلز کیلکُلیٹر، اینڈ تمہِ پتہٕ چھُ لیبنیز کیلکُلیٹر 1671 عیٖسوی منٛز بنیومُت۔ ٹھیٖک، یہِ ٲس نتھنگ بٹ کیٛاہ؟ It was modification of Pascal's calculator. ییٚتہِ کوٚر أمۍ ماڈِفاے تھوڑا یِم، تہٕ أمۍ بنوو یہِ تتھ، مطلب تتھ پوزِشن منٛز اوٚن أمۍ یہِ کہِ یہِ اوس ہٮ۪کان ملٹِپلکیشن تہِ کٔرِتھ تہٕ ڈِوِجن تہِ کٔرِتھ، یہِ اوس ہٮ۪کان صرف ایڈِشنٕے یوت کٔرِتھ۔ ٹھیٖک چھا؟ تہٕ تَمہِ پَتہٕ ووت أزِچ بیس، یۄس آز چھُ کمپیوٗٹر، اَمِچ base, base of modern day computer، یَتھ پیوٚو ناو، یَتھ وَنان ٲسۍ تَمہِ ساتہٕ اینالیٹِکل انجن۔ کٔمۍ بَنوو یہِ؟ کُس چھُ اَمیُک inventor? Charles Babbage, also known as father of computers. تھووا پویِنٛٹ یاد تۄہہِ؟ چارلِس بیبیجَس ہسا چھِ وَنان أسۍ فادر آف کمپیوٗٹر تہِ، تِکیٛازِ یِہوٚے بَنے بیس أزکِس یُس ماڈرن ڈے کمپیوٗٹرس یُس فِنامِنا چھُ، یہِ فیٖچٲرٕس چھِ، تِم چھِ similar to modern day computers. ٹھیٖک چھا؟ 1833 عیٖسوی منٛز بَنوو أمۍ یہِ اکھ یہِ اینالیٹِکل انجن۔ کلیئر چھُ یوٚتامَتھ؟ واریاہ سہل چھُ۔ ژور پویِنٛٹ ؤنۍ اَسہِ کہِ کیٛاہ کیٛاہ۔ گۄڈٕ ووٚن اَسہِ ایبیکس ہسا اوس گۄڈٕنیُک کمپیوٗٹنگ ڈِوایس، تَمہِ پَتہٕ ہسا آو نیپر بونز یَتھ 1617 عیٖسوی منٛز سکاٹ لینڈُک، أمۍ بَنوو یَتھ یہِ اوس بونز آسہٕ یِم، اَمہِ کُے ڈِوایس بَنوو أمۍ، یَتھ منٛز نمبر ٲسۍ یِمن أڈجن پٮ۪ٹھٕے آسان، یِمن بونن پٮ۪ٹھٕے ٲس آسان پرنٹ کٔرِتھ، تہٕ اَمہِ سۭتۍ اوس یہِ کران کینٛہہ کیلکُلیشنز۔ تَمہِ پَتہٕ آو پاسکل پَتہٕ سُہ 1642 منٛز ایڈِنٛگ مِشیٖن، اَتھ منٛز ٲسۍ گیرز، گیرز ٲسۍ پرٛٮ۪تھ کانٛہہ گیرٕچ پوزِشن ٲس کران رِپریزنٹ اکھ ڈِجِٹ، ییٚمہِ سۭتۍ أسۍ یِم ایڈِشن ٲسۍ کران۔ تہٕ لیبنیزن کیٛاہ کوٚر؟ أمۍ کٔر أتھۍ پاسکلز کیلکُلیٹرس تھوڑا ماڈِفِکیشن، 1671 منٛز کوٚر أمۍ یہِ، مطلب یہِ اِنوٮ۪نٛٹ۔ یہِ اوس ہٮ۪کان کٔرِتھ ملٹِپلکیشن تہِ تہٕ ڈِوِجن آپریشنز تہِ۔ تہٕ اینالیٹِکل انجن آو 1833 عیٖسوی منٛز، چارلِس بیبیج اوس، یہِ اوس اَمیُک اِنوٮ۪نٹر، أمۍ بنوو یہِ۔ تہٕ یِہوٚے چھِ بیس ماڈرن ڈے کمپیوٗٹرٕچ۔ ٹھیٖک چھا؟ پکو برونٛٹھ تیٚلہِ۔ چلو ٹھیٖک چھُ۔ وۄنۍ وٕچھو أسۍ ٹایپس آف کمپیوٗٹر۔ کٕم کٕم کیٛاہ کیٛاہ ٹایپس چھِ؟ ٹایپ دیکھو، ییٚتہِ حظ وَنہو تۄہہِ بہٕ اکھ چیٖز بیٚیہِ کہِ کمپیوٗٹر ہٮ۪کو أسۍ ڈِوایس کٔرِتھ یا کیٹَگرایز کٔرِتھ واریاہَن چیٖزَن منٛز۔ لایک اَسہِ چھُ بیٛاکھ ٹاپِک برونٛٹھ کُن، جنریشنز آف کمپیوٗٹرز یا یہِ ٹایپس آف کمپیوٗٹرز تہِ ہٮ۪کو أسۍ، یہِ چھُ پٔرسنل کمپیوٗٹرن چھِ ڈِفرنٹ ٹایپس، مگر وٕنکیٚس وٕچھو أسۍ جنرل کیٛاہ چھِ، ٹایپس کیٛاہ چھِ کمپیوٗٹرن ہٕنٛدۍ، ٹھیٖک چھا؟ سُہ وٕچھو أسۍ وٕنکیٚس۔ تہٕ ژور ٹایپس چھِ جنرلی آسان، یہِ ژور کیٹَگری، مطلب ییٚمہِ ساتہٕ أسۍ کیٹَگرایز چھِ کران کمپیوٗٹر، یِم چھِ ژور ناو چھِ أسۍ اَتھس یِوان بٕتھِ۔ اکھ گوٚو مایکرو کمپیوٗٹر، بیٛاکھ گوٚو مِنی، مین فریم تہٕ بیٛاکھ چھُ سُپر کمپیوٗٹر، ژور، ٹھیٖک چھا؟ پکو برونٛٹھ، وٕچھو یہِ کیٛاہ کیٛاہ، یِمن مطلب کیٛاہ چھُ، مایکرو کمپیوٗٹر کیٛاہ گوٚو۔ وٕچھ سا ییٚتھس، مایکرو کمپیوٗٹر ہسا گوٚو سُہ کمپیوٗٹر یُس مایکرو پروسیسرن پٮ۪ٹھ بیسڈ آسہِ۔ کہِ میٖنٕز اَتھ منٛز چھُ یوٗز گژھان ایز اے کمپوننٹ یُس چھُ آسان، لایک یِتھ پٲٹھۍ أسۍ وَنان چھِ ٹرانزسٹرز، I Cs, سُہ وٕچھو أسۍ جنریشنن منٛز کَتہِ پٮ۪ٹھ کیٛاہ آو۔ تہٕ مگر لیٹسٹ کمپیوٗٹر یِمن منٛز چھُ، یِمن منٛز چھُ مایکرو پروسیسر یوٗز گژھان، ٹھیٖک چھا؟ تہٕ یُس یہِ اَتھ پٮ۪ٹھ آسہِ بیس، تَتھ چھِ وَنان أسۍ micro computer. It is a small and low cost. بہٕ دِمو ایگزامپل تۄہہِ، ایگزامپل سۭتۍ گژھِ تۄہہِ پوٗرٕ کلیئر یہِ۔ یہِ چھُ اکھ آسان لۄکُٹ، میٖنٕز پورٹیبل چھُ آسان، لایک ڈیسک ٹاپ چھُو تۄہہِ، لیپ ٹاپ چھُ، موبایل فونز چھِ، یِم سٲری چھِ، یہِ کہِ ییٚتھس چھِ اِمیج منٛز تۄہہِ مےٚ ایگزامپل تہِ دِژمٕژ، کُس کُس چھُ، یِم چھِ سٲری ایگزامپل کَمِچ؟ مایکرو کمپیوٗٹرٕچ۔ تہٕ یہِ چھُ سمال تہٕ بیٚیہِ لو کاسٹ آسان، ڈِجٹل کمپیوٗٹر چھُ، چھِ سیوٚدُے کتھا۔ تہٕ micro computer has a micro processor on a single chip which is its central processing unit. CPU ہسا central processing unit, which is brain of computer, generally we called it brain of computer. تہٕ أتھۍ پٮ۪ٹھ چھِ آسان سارے چِپس، مطلب ریم، باقٕے کمپوننٹس کمپیوٗٹرٕکۍ۔ It also has other units like input output device, memory unit, etcetera. یہِ پرو أسۍ برونٛٹھ کُن، کمپوننٹس کیٛاہ کیٛاہ چھِ آسان کمپیوٗٹرس منٛز یا یوٗنٹس کٕم کٕم چھِ، سُہ وٕچھو أسۍ بیٚیِس لیکچرس منٛز تہِ برونٛٹھ کُن۔ تہٕ مایکرو کمپیوٗٹر گٔے، ییٚتھس لگِوٕ تۄہہِ یہِ پاے کہِ مایکرو کمپیوٗٹر گوٚو سُہ کمپیوٗٹر یُس ہسا پورٹیبل آسہِ، یَتھ منٛز مایکرو پروسیسر یوٗز گژھِ، أکسٕے چِپ پٮ۪ٹھ آسہِ، سینٹرل پروسیسنگ یوٗنٹ، CPU آسہِ یوٗز گوٚمُت۔ اَمِچ ایگزامپل چھِ، یُس تۄہہِ ڈیسک ٹاپ چھُو، یا لیپ ٹاپ چھُ، یا نوٹ بُک چھُ، ٹیبلِٹ چھُ، آر مایکرو کمپیوٗٹر۔ یِم سٲری چھِ ایگزامپل کَمِچ؟ مایکرو کمپیوٗٹرٕچ۔ وۄنۍ ؤنِو تُہۍ یَتھ أسۍ ڈیسک ٹاپ، مطلب، یَتھ أسۍ ؤنِو تُہۍ، وٕچھِو تُہۍ کٲشِر پٲٹھی چھُ، اگر کٲشِر پٲٹھی یَتھ وارٕ سَنو أسۍ، یُس ہسا ڈیسکَس پٮ۪ٹھ روزِ، سُہ چھُ ڈیسک ٹاپ۔ یُس لیپ میٖنٕز کھۄنہِ منٛز، کۄچھِ منٛز، یُس ہسا کھۄنہِ منٛز آسہِ، تَتھ وَنو أسۍ لیپ ٹاپ، یُس کھۄنہِ منٛز ہٮ۪کو تھٲیِتھ۔ نوٹ بُک چھِ یۄس، مطلب، نوٹ بُک چھِ أسۍ وَنان کاپی، یۄس أسۍ نوٹ بُک لیکھان ٲسۍ سٹوٗڈنٛٹ لایفہِ منٛز۔ تٔتھۍ شیپہِ منٛز یُس آسہِ، تَتھ چھِ وَنان نوٹ بُک یا ٹیبلِٹ چھِ وَنان، یا پام ٹاپ تہِ چھِ وَنان، اگر ہسا اَتھَس منٛز آسہِ کانٛہہ، تَتھ تہِ أسۍ پام ٹاپ تہِ چھِ وَنان أسۍ۔ یِتھ پٲٹھۍ یِمَن چھِ وَنان ڈیسک ٹاپ تہٕ لیپ ٹاپ، مایکرو کمپیوٗٹرس۔ تہٕ یِمنٕے کمپیوٗٹرن چھِ أسۍ وَنان PCs، personal computers. یِم سٲری یِن پٔرسنل کمپیوٗٹرن منٛز تہِ، ٹھیٖک چھا؟ یہِ چھُ تھاوُن یاد تۄہہِ۔ پَکو برونٛٹھ، وٕچھو مِنی کمپیوٗٹر کیٛاہ گوٚو۔ ییٚتھَس چھِ ایگزامپل تہِ مِنی کمپیوٗٹرٕچ، اگر تُہۍ ییٚتھَس وٕچھِو اِمیج منٛز۔ ٹھیٖک، مِنی کمپیوٗٹر چھُ آسان تھوڑا اَمہِ کھۄتہٕ، مایکرو کمپیوٗٹر کھۄتہٕ بوٚڑ۔ اَتھ منٛز چھُ آسان، مطلب، smaller than main frame computer۔ یہِ چھُ آسان مایکرو کمپیوٗٹر کھۄتہٕ بوٚڑ، مگر مین فریم کمپیوٗٹر یُس أسۍ برونٛٹھ کُن وٕچھو، سُہ کیٛاہ چھُ، تَمہِ کھۄتہٕ لۄکُٹ۔ اَتھ منٛز یۄس یہِ مِنی کمپیوٗٹر گوٚو سٹارٹ 1958 عیٖسوی منٛز۔ The creation of integrated circuits for computer enabled designers to shrink the size of the computer. مطلب، اکھ پاورفُل کمپیوٗٹر چھُ ضوٚرَتھ، مگر سایز گژھِ آسُن تھوڑا لۄکُٹ۔ کَمہِ کھۄتہٕ؟ مین فریم کھۄتہٕ۔ مین فریم کمپیوٗٹر ہاوو تۄہہِ بہٕ نیکسٹ اِمیج منٛز، نیکسٹ سلایڈِ منٛز، سُہ کیُتھ چھُ آسان۔ تہٕ مِنی کمپیوٗٹرُک مقصد چھُ یی کہِ یہِ گژھِ ہا وِدِن نیٹؤرک گژھِ کٲم کرُن۔ تہٕ ایگزامپل چھِ أمِس PDP-8، واریاہ ایگزامپل چھِ، مگر ییٚتھَس چھُ اکھ ایگزامپل اَسہِ کہِ PDP-8 چھِ أمِچ ایگزامپل۔ میٖنٕز سِمپلی چھُ تۄہہِ تھاوُن یاد کہِ مِنی کمپیوٗٹر چھُ آسان بوٚڑ مایکرو کمپیوٗٹر کھۄتہٕ تہٕ لۄکُٹ مین فریم کمپیوٗٹر کھۄتہٕ۔ یہِ چھُ آسان powerful as compared to micro computer, as well as، مطلب، مین فریم کمپیوٗٹر کھۄتہٕ چھُنہٕ پاورفُل آسان کینٛہہ، تِکیٛازِ یہِ چھُ سایزَس منٛز لۄکُٹ تہٕ یہِ چھُ لگان، یہِ چھِ أسۍ ہٮ۪کان کٔرِتھ وِد، مطلب، یَتھ ہسا اَسہِ لارٕج ٹٔرمِنَلٕز آسن نا، مطلب، ہَتَن، یَتھ چھُ لیٖکھِتھ تہِ اَسہِ، they support a large number of terminals, to 100 person can work at the same time on one computer. ٹھیٖک چھا؟ مطلب، ہُہ چھُ پٔرسٕنَل کمپیوٗٹر آسان، اَکھ نفر ہیٚکہِ یا اَکُے نفر ہیٚکہِ تَتھ پٮ۪ٹھ کٲم کٔرِتھ، سُہ چھُ آسان پَنُن۔ مِنی کمپیوٗٹرَس پٮ۪ٹھ ہٮ۪کَن 100 نفر تہِ کٲم کٔرِتھ، یا یہِ ہیٚکہِ وِدِن نیٹؤرک ٲسِتھ، یہِ ہٮ۪کو ایٚکسیس کٔرِتھ، یا ایز اے سٔروَر تہِ ہٮ۪کو یہِ یوٗز کٔرِتھ۔ ٹھیٖک چھا؟ پَکو برونٛٹھ۔ پَتہٕ چھُ بیٛاکھ اَسہِ main frame computer. Main frame computer کیٛاہ گوٚو؟ یہِ وٕچھو أسۍ مین فریم کمپیوٗٹر کیٛاہ گوٚو۔ مین فریم کمپیوٗٹر چھُ، یہِ چھُ لارجسٹ تہٕ fastest and perhaps one of the most expensive computer of general use. مےٚ ووٚن گۄڈَے، یہِ چھُ ہُمو کھۄتہٕ درٛوٚگ تہِ، مطلب، کاسٹلی چھُ یہِ گژھان۔ تہٕ بوٚڑ تہِ چھُ سایزَس منٛز۔ اگر تُہۍ ییٚتَس اِمیجَس منٛز وٕچھِو، ییٖتیٛاہ یہِ نفر چھُ ییٚتَس، اَمی ہایٹہِ چھِ یِم، ییٖتیٛاہ سِسٹَم چھُ أمۍ سُنٛد۔ یہِ چھُ سورُے مین فریم کمپیوٗٹر۔ ٹھیٖک چھا؟ یہِ چھُ گژھان، یہِ main frame computer can be used LAN, WAN, WAN، مطلب، یہِ چھُ وایڈ ایریا نیٹؤرک یا میٹروپولیٹن یا لوکل ایریا نیٹؤرکس پٮ۪ٹھ تہِ کٲم کران۔ With the help of main frame computer, communication can be established among the computers kept at hundreds of kilometers. ٹھیٖک چھا؟ یُس ہسا ورلڈ وایڈ ویبس منٛز تہِ چھُ یوٗز گژھان یا انٹرنیٹ چھُ تۄہہِ یوٗز گژھان، تَتہِ مین فریم کمپیوٗٹر چھُ تَتہِ تھَس تہِ یوٗز گژھان، یہِ گژھِ ایز اے سٔروَر تہِ یوٗز۔ ٹھیٖک چھا؟ تہٕ یِم چھِ آسان واریاہ پاورفُل، واریاہ اینرجی چھِ یِمن کنزمپشن، مطلب، کنزیوٗم کران چھِ یِم واریاہ اینرجی۔ تہٕ واریاہ پروسیسنگ پاور تہِ چھُ یِمن آسان۔ ایگزامپلز چھِ، اَتھ چھِ main frame computer IBM 1401 ICL یِم، یا یَتھس چھُ IBM Z14، IBM System z130، Enterprise Z10، Z9، یِم تھٲیِو تُہۍ یاد۔ ٹھیٖک چھا؟ یِم چھِ ایگزامپلز مین فریم کمپیوٗٹرس۔ مےٚ چھُ پوٗرٕ اُمید کہِ تۄہہِ آسہِ مین فریم، یہِ گۄڈٕ کیٛاہ پوٚر اَسہِ، مایکرو کمپیوٗٹر تہِ آمُت سمجھ، یَتھ منٛز پٔرسنل کمپیوٗٹر چھِ یِوان، مِنی کمپیوٗٹر تہِ آسہِ آمُت سمجھ تہٕ مین فریم تہِ آسہِ آمُت۔ وۄنۍ وٕچھو أسۍ سُپر کمپیوٗٹر کیٛاہ گوٚو۔ سُپر کمپیوٗٹرز ہسا چھِ آسان تِم، تِم چھِ ساروی کھۄتہٕ پاورفُل تہٕ فاسٹسٹ کمپیوٗٹرز یِم ورلڈس منٛز آسان چھِ۔ Means they even the main frames، مطلب، مین فریم کھۄتہٕ تہِ چھِ یِم بٔڑۍ آسان۔ The memory capacity is 256 MB or more. Memory capacity چھِ، سوری، ییٚتھس چھُ غلط شاید گوٚمُت، MB نہٕ کہِ TB آسہِ یا پیٹا بایٹس آسہِ۔ یہِ چھُ گژھان لایک ناسا چھُ اَسہِ، ناسا آسہِ تۄہہِ بوٗزمُت، ناساہَن منٛز چھُ سُپر کمپیوٗٹرز یوٗز گژھان، یا گورمٮ۪نٛٹ آرگنایزیشنٕز چھِ بَجہِ بَجہِ، یا لایک یِم چھِ سپیس، یِم سپیسَس سۭتۍ چھِ کٲم کران وغیرہ، تَتہِ تھَس چھِ یِم سُپر کمپیوٗٹرز یوٗز گژھان۔ مین فریم کمپیوٗٹر چھِ گژھان ییٚتھَس ویدر فورکاسٹِنٛگ یا ویدر پرٛڈِکشن وغیرہ، تَتہِ تھَس چھُ مین فریم کمپیوٗٹر یوٗز ہٮ۪کان گٔژھِتھ۔ مگر سُپر کمپیوٗٹر چھِ گژھان اَمہِ کھۄتہٕ بٔڑۍ ٹاسکٕز، ییٚتھَس واریاہ ڈیٹا آسہِ پروسیس کرُن، ہیوٗج ڈیٹا آسہِ پروسیس کرُن، لایک ییٚتھَس چھُ اَسہِ ہٲیِتھ تہِ ایگزامپلز کیٛاہ، راکیٹ لانچِنٛگ منٛز، سیسمولوجی، نیوکلیئر فزکس یا ویپن ریسرچ منٛز، یِمن جاین چھُ یہِ یوٗز گژھان سُپر کمپیوٗٹر۔ ٹھیٖک چھا؟ گوٚو سُپر کمپیوٗٹر چھُ ساروی کھۄتہٕ پاورفُل یا فاسٹ کمپیوٗٹر یہِ۔ تہٕ ییٚتھس وۄنۍ ننیو اَسہِ کہِ ژور ٹایپس آف کمپیوٗٹرز کٔرۍ اَسہِ ییٚتھس ڈِسکس۔ ٹھیٖک چھا؟ پکو برونٛٹھ تیٚلہِ۔ چلو، تہٕ یہِ اوس اینڈ ییٚتھٕے سانہِ أزکہِ ٹاپِکُک، یَتھ منٛز کوٚر اَسہِ، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، کَرو أسۍ کُیِک رِوِو، دِمو أسۍ جلدی۔ مےٚ ووٚن گۄڈَے کہِ کمپیوٗٹر گوٚو کیٛاہ، کمپیوٗٹر میٖنِنٛگ کیٛاہ چھِ اَمِچ۔ ڈِفرنٹ ژور ڈیفِنیشنہٕ کرِ اَسہِ ایٚکٕسپلین یَتھ منٛز۔ تَمہِ پَتہٕ ووٚن اَسہِ کہِ آو کَتہِ اَمیُک ڈِوایسٕز، گۄڈٕنیُک کَمپیوٗٹِنٛگ ڈِوایس کیٛاہ اوس۔ پَتہٕ ووٚن اَسہِ ڈِفرنٹلی کہِ کٕم کٕم کَمپیوٗٹِنٛگ ڈِوایسٕز آیہِ مارکیٹَس منٛز گۄڈٕ، پَتہٕ بیس کۄس بَنے ماڈٲرٕن ڈے کَمپیوٗٹرٕچ۔ تَمہِ پَتہٕ ووٚن اَسہِ ٹایپٕس آف کَمپیوٗٹرس کٕم کٕم چھِ، یِم کٔرۍ اَسہِ اَصٕل پٲٹھۍ ڈِسکس۔ وۄنۍ چھِ یِم تۄہہِ ژور کوسچن تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ یا موبایل ڈِوایسَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ تُہۍ وٕچھان چھِو یِم، تہٕ یِمن ہُنٛد آنسر ؤنِو تُہۍ کہِ ٹٔرم کَمپیوٗٹرُک ییٚمیُک آنسر کیٛاہ چھُ، ییٚمیُک آنسر کیٛاہ چھُ، ییٚمیُک آنسر۔ ژوروے کوسچن کٔرِو تُہۍ سالو تہٕ کمنٹ سیکشنَس منٛز ؤنِو آنسر۔ ٹھیٖک چھا؟ چلو، شُکریہ یہِ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ چینل کٔرِو سبسکرایب اگر تۄہہِ یِتھَے پٲٹھۍ یہِ کٲشِر پٲٹھۍ یہِ ویٖڈیو ضوٚرَتھ، مطلب، پسنٛد آیوٕ۔ ٹھیٖک چھا؟ چلو، شُکریہ، اللہ حافظ۔